السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ دُکھ برا واقعس متعلق کتھ کرن وٲلۍ، یعنی دوستو سٲنۍ زٕ بٲے یِم زن کشمیرس منٛز ٲسۍ روزان، یِمن سۭتۍ کیٛاہ سپدیو یہِ واقعہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ اتھی متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ اکھ گُزٲرِش دوستو، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیازِ کہِ امہِ سۭتۍ چھِ تۄہہِ پوٗرٕ انفارمیشن پاے لگان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، گۄڈٕنیتھ کرو أسۍ أمِس بٲیِس متعلق کتھ، ییٚمۍ سُنٛد تُہۍ فوٹو سکرین پٮ۪ٹھ چھِو وٕچھان۔ وننہٕ چھِ یِوان، أمِس چھُ اوسمُت ناو زاہد احمد رٲتھر۔ یہِ اوس ساوُتھ کشمیر، یعنی ڈسٹرکٹ اننت ناگس منٛز روزان۔ وننہٕ چھِ یِوان، أمِس چھِ أکۍ سکوٗٹی دِژمٕژ ٹھِل، یَتھ منٛز وننہٕ چھِ یِوان، یہِ چھُ موقعہٕ پٮ۪ٹھ گُزریومُت۔ خدا کرِ جنت الفردوس عطا۔ دوستو، وۄنۍ کرو أسۍ أمِس بٲیِس متعلق کتھ۔ وننہٕ چھِ یِوان، أمِس چھُ اوسمُت ناو ظہوٗر احمد۔ یہِ چھُ اوسمُت اکھ سومو ڈرائیور۔ أمِس چھُ اکھ ایکسیڈنٹ گوٚمُت، یعنی أمِس چھُ اکھ حٲدثہٕ گوٚمُت جوٚمِس منٛز، یَتھ منٛز وننہٕ چھِ یِوان، یہِ چھُ گُزریومُت تتی۔ خدا کرِ أمِس تہِ جنت الفردوس عطا۔ دوستو، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ ڈرائیونگ ٲسۍزیو واریاہ سلولی کران، کیازِ کہِ تُہۍ ٲسِو وٕچھان اوترٕ پٮ۪ٹھ کۭتیاہ واقعہ سپدے سٲنِس کشمیرس منٛز، یعنی کۭتیاہ حٲدثہٕ گٔے، یعنی معموٗلی چھِ لگان آز ٹھِل کُنہِ جایہِ تہٕ انسان چھُ مران موقعہٕ پٮ۪ٹھ۔ دوستو، وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، ڈرائیونگ ٲسۍزیو کران سلولی، کیازِ کہِ زُو اور تہٕ جان اور۔ ییٚلہِ زُو چھُ، تیٚلہِ چھِ باقی چیٖز تہِ، یعنی اگر اَسہِ کُنہِ جایہِ آسہِ گژھُن، تَتھ تام لگان 20 منٹ، أسۍ لاگو 40 منٹ، مگر سلولی کرو ڈرائیو۔ اب آخر میں آپ کو میری طرف سے یہی گزارش ہے کہ ان دونوں کے لیے دعا کرنا، اللہ ان کو جنت الفردوس عطا کرے، اللہ ان کو اعلیٰ مقام جنت میں عطا کرے۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔